السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نحمده ونصلی علی رسوله الکریم، اما بعد۔ محترم ناظرین کرام، وٕنکیٚنَس یُس پوٗرٕ عالم أکِس وبٲیی تکلیفس منٛز پھسیومُت چھُ، اَسہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ یہِ احساس آسُن زِ یہِ چھِ پروردگار سٕنٛز آزمٲیش۔ اَسہِ یِم گۄناہ، نافرمٲنی، خۄدا صٲبَس ناراض کرنٕچ کانٛہہ وَتھا ما ترٛٲو اَسہِ یَلہٕ۔ اس لیے چھِ ذِمہٕ دٲری دِلہٕ سان أمِس پروردگارَس انفرٲدی طور معٲفی منٛگٕنۍ۔ پرٛٮ۪تھ کانٛہہ منٛگٮ۪س پنہٕ پننہِ جایہِ، چوٗنٛکہِ آز چھُ یِم طِبٕکۍ محکمہ صحتٕکۍ یِم اصوٗل تہٕ ہدایات آمٕتۍ چھِ، تِہنٛز پابنٛدی کرٕنۍ سٮ۪ٹھاہ ضروٗری۔ تَتھ منٛز چھُ تِمو اکھ اصل جملہٕ ووٚنمُت زِ جمگُڑ گژھِ نہٕ گژھُن کِہیٖنۍ، نہ مسجد منٛز، نہ گرس منٛز، نہ بازرس منٛز، نہ دُکانہٕ پینجہِ پٮ۪ٹھ۔ آز چھُ موقعہٕ انفرٲدی طور گرس منٛز تہِ اگر ژور پانٛژھ بٲژ چھِ، دوٗر دوٗرِ روزان اور روزان أمِس رۄبس زارٕ پار کران، معٲفی منٛگان، چاہے اشعارن منٛز، چاہے الفاظن منٛز، مگر دِل گژھِ سۭتۍ آسُن۔ ہمت کرو، بامبرُن چھُنہٕ کِہیٖنۍ، پریشان چھُنہٕ گژھُن کِہیٖنۍ، تِکیٛازِ اَسہِ چھُنہ ایٖمان، یُس اَسہِ ایٖمانِ مفصل پوٚرمُت چھُ، تَتھ منٛز چھِ أسۍ وَنان، سَمجھان، سانیو پرٛانیو اسلافو ٲسۍ ہیٚچھنٲومٕتۍ زِ بہٕ چھُس ایٖمان اَنان پٔتمِس دۄہَس، بہٕ چھُس ایٖمان اَنان مرنہٕ پتہٕ دُبارٕ زِندٕ گژھنَس۔ یِتھَے پٲٹھۍ چھِ أسۍ پنٛنیو بُزرگو، اسلافو، قرآنِ مجیٖد چیو تعلیٖماتو ذٔریعہٕ ہیٚچھنٲومٕتۍ زِ مرنُک وقت چھُ پروردگارن میانہِ یتھ دُنیاہس منٛز یِنہٕ برونٛٹھٕے طے تھوٚومُت کٔرِتھ زِ میون بندٕ کر یی واپس۔ اس لیے مرو أسۍ تمی ساتن، ییٚمہِ ساتہٕ پروردگار اسہِ لیوٚکھمُت چھُ مرُن۔ البتہ حفاظت، احتیاط، یہِ چھُ سٮ۪ٹھاہ ضروٗری، تِکیازِ حفاظتٕکۍ، احتیاطٕکۍ، ضروٗرتٕکۍ احکام چھِ شریعتن پانے بیان کٔرمٕتۍ۔ امیُک تھاوو أسۍ لحاظ۔ وٕنکیٚنس کوٚر یِمو دوستو اصرار کہِ کینٛہہ کتھ کرو عرض۔ گۄڈٕنِچ کتھ کٔر مےٚ عرض، سُہ گوٚو، أسۍ منٛگو معٲفی أمِس پروردگارس، اور سُہ پروردگار چھُ معاف کرن وول۔ سُہ چھُ ناد آسان دِوان زِ میون بندٕ یی ہیٚیہِ معٲفی، بہٕ کرس معاف۔ سُہ چھُ معاف کرن وول۔ أسۍ ٲسۍ پرانہِ زمانہٕ پران، وُنہِ تہِ چھِ پران، اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رزاق، ارحم حالی یا رحمان۔ یہِ ٲسۍ نہ أسۍ پران؟ یہِ سورُے پرو، محبتہٕ سان پرو اور تصور تھاوو، اغفر ذنبی، معاف کرتا میٲنۍ گۄناہ میانہِ پروردگارا، تِکیازِ معاف کرن وول چھُکھ ژٕے۔ ارحم، رحم کر میانہِ پروردگارا، رحم کرن وول چھُکھ ژٕے۔ اور میٲنِس رزقس کر اضافہٕ، تِکیازِ رزق دِنہٕ وول چھُکھ ژٕے۔ میانٮ۪ن گۄناہن کر مغفرت، تِکیازِ مغفرت کرن وول چھُکھ ژٕے۔ یِتھے پٲٹھۍ چوٗنٛکہِ پگاہ چھُ ژٔنٛدٕروار اور یِنہٕ واجنِس ہفتس منٛز چھِ برٛٮ۪سوار تہِ یِنہٕ واجِنۍ۔ ٹوٹھ نبی علیہ الصلوۃ والسلام ٲسۍ عموٗماً ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ دۄہ روزٕ تہِ تھاوان۔ شعبانُک رٮ۪تھ تہِ چھُ، یَتھ منٛز تہِ أسۍ رمضان خٲطرٕ أزکہِ پٮ۪ٹھَے تیٲری تھاوٕنۍ کٔرِتھ زِ رمضانَس منٛز گژھِ اطمینان سان روزٕ ہٮ۪کٕنۍ تھٲوِتھ۔ تَمِچ کوٗشِش چھِ وٕنکٮ۪ن پٮ۪ٹھَے کَرٕنۍ زِ اَسہِ گوٚژھ سُہ موقعہٕ بیٚیہِ میلُن، ییٚلہِ أسۍ آرام سان ہٮ۪کہو مسجدن منٛز گٔژھِتھ۔ یہِ وبٲیی بٮ۪مٲرۍ گٔژھ جلدی جلدی دوٗر گژھٕنۍ۔ اس لیے کرو ارادٕ، ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ تھاوو روزٕ، اَمی نیتہٕ زِ پروردگار گوٚژھ پوٗرٕ عالمہٕ نِش یہِ گٹہٕ، یُس یہِ انہِ گٹہٕ گٔمٕژ چھِ، یہِ گوٚژھ کاسُن اور ییٚتہِ گوٚژھ بیٚیہِ بہار یُن اور بیٚیہِ گوٚژھ سُہ مِلژار گژھُن پٲدٕ، ہمدردی گژھٕنۍ پٲدٕ، بیٚیہِ گوٚژھ سُہ مسجدن ہٕنٛز چلت پھِرت گژھٕنۍ پٲدٕ، ادارن ہٕنٛز چلت پھِرت گژھٕنۍ پٲدٕ۔ تَمہِ خٲطرٕ کرو روزن ہُنٛد تھاوو اہتمام، اگر ہمت آسہِ کٲنٛسہِ۔ اور مُمکِن چھُ کٲنٛسہِ آسن کینٛہہ روزٕ چھُٹیمٕتۍ تہِ، ماجٮ۪ن بیٚنٮ۪ن چھُ کُنہِ ساتہٕ چھُٹان، سُہ تہِ ہیٚکہِ یِمن دۄہن منٛز نیت کٔرِتھ، کالے تھایہِ نیت کٔرِتھ زِ پگاہ یُس بہٕ روزٕ تھاوٕ، یُس مےٚ رمضانُک روزٕ چھُٹیومُت چھُ، یہِ روزٕ چھُ تَمہِ کُے، تَمیُک تہِ وَسہِ قضا تہِ وَسہِ نکھٕ اور روزُک اہتمام تہِ روزِ اور روزٕ سۭتۍ تہِ چھُ اِنسانَس پروردگار سُنٛد محبت بڑان۔ کوٗشِش کرو اکھ استغفار، دوٚیِم اگر روزٕ تھاونٕچ ہمتھا گژھِ، سُہ روزٕ تہِ تھاوو، اور ترٛیٚیِم چیٖز روزو کثرت سان ٹٲٹھِس نبی علیہ السلامس درود شریف پران، تِکیازِ درود شریف پرنس چھِ اللہ تعالیٰ واریاہ رحمتہٕ گژھان نٲزِل۔ یُس یہِ وبٲیی بٮ۪مٲرۍ چھِ، یہِ چھِ شامت، یہِ چھِ تکلیف، یہِ گژھِ دوٗر رحمتہٕ سۭتۍ، مگر سۄ رحمت چھِ اَسہِ منٛگٕنۍ پروردگارس کہِ پروردگارا، اَسہِ ول پننہِ رحمتہٕ سۭتۍ۔ وۄمید چھِ بیٚیہِ تہِ کرو کُنہِ وقتہٕ پتہٕ تۄہہِ سۭتۍ مُلاقات۔ وۄمید چھِ یِہے زِ پروردگار کاسہِ یہِ تکلیف انشاءاللہ ضروٗر، اور یِم اتھ تکلیفس منٛز از جان گٔے، پروردگار کٔرِن تِمن مغفرت، اور یِم بٮ۪مار چھِ تِمن بخشہِ شفا، اور یِم محفوٗظ چھِ اللہ تعالیٰ تھٲیِن پوٗرٕ کُمبہٕ سان مےٚ تہِ، تۄہہِ تہِ، بوزن والٮ۪ن تہِ، وٕچھن والٮ۪ن تہِ، اور یہِ سنٛز کرن والٮ۪ن، پرٛٮ۪تھ کٲنٛسہِ تھٲیِن پننہِ غضبہٕ نِش محفوٗظ، پننہِ قہر نِش محفوٗظ۔ وآخر دعوانا أن الحمد لله رب العالمين۔